پانے۔ کۄس شان عظمت چھِ پروردگارن أمِس تاجدارِ کائنات علیہ السلامس عطا کٔرمٕژ۔ بوٗزِو میانیو جوانو، میانیو بزرگو، گۄڈٕنیُک میون نبی چھُ تشریف فرما مکس منٛز۔ کتھ منٛز؟ یہِ درٛاو باب السلام کِنۍ نٮ۪بر۔ کمہِ کِنۍ؟ نہ، لول چھُ ونُن کتھ کتھ۔ منٹ کٔژ تام چھِ، بہٕ تھکراوو نہٕ تۄہہِ زیادٕ کینٛہہ۔ باب السلام کِنۍ ییٚلہِ نبی نٮ۪بر درٛاو، اما اتہِ اوس بوٚڑ ٹولہ جمع، یِمو اوٚنمُت ابو جہل سۭتۍ، مکیو لُکو۔ یِمو اوٚنمُت ابو جہل۔ اتہِ کوٚرہس ابو جہلس ووٚنُکھ، دوٚپنس، اگر ژٕ یہِ نبی ہارناوین، ژٕ چھُکھ بٔلۍ ونان دۄہے، بہٕ چھُس ابو الحکم، مےٚ چھِ چالٲکی خۄداین دِژمٕژ، بہٕ چھُس سردار۔ ژٕ نے چھُکھ أمِس محمد بن عبداللہس پوشنٕے، ژٕ کیٛاہ ونان بہٕ چھُس سردار؟ دوٚپُن، آز ترٛاوس تیُتھ سوال، یہِ کُنُے چھوا؟ آز ترٛاوس تیُتھ سوال، آز پوشہِ نہٕ مےٚ کینٛہہ۔ اہن حظ وۄنۍ۔ دپان، أمۍ اوٚن یہِ تاجدار رٔٹِتھ، جبلِ ابو قبیسس نزدیٖک کوٚرُن کھڑا۔ دوٚپنس، وَن، آز یُس بہٕ سوال ترٛاوے، اگر ژٕ جواب دِکھ، میون نبی ووٚتھ، ژٕ کیٛاہ کرکھ؟ دوٚپُن، اکھ اَنے بہٕ تہِ ایمان، بیٚیہِ یِم لُکھ مےٚ جمع کٔرمٕتۍ، یِم تہِ انناوکھے ایمان۔ یُتُے چھُ وَنُن، میٲنۍ نبیَن ووٚننس، وَن مےٚ کیٛاہ کرُن؟ دوٚپُن، ہُہ چھُ نا ہُہ زوٗن وٕچھان، اَتھ گژھِ نہٕ زٕ حصہٕ گژھٕنۍ۔ ہاں، لولا، لولا۔ تُہۍ چھِو مےٚ باسان تھٔکمٕتۍ، یا؟ وٕچھِو، دَپان، اگر زیادٕ تہِ گژھِ نا، پَتہٕ کوتاہ تھاوِ اِنسان یاد؟ تیٚلہِ چھُ بہتر کھڑا گژھو، سلامہ گُزارو تُہۍ تہِ تہٕ بہٕ تہِ۔ نَتہٕ اگر یِم 10 مِنَٹ چھِو بوزٕنۍ، تیٚلہِ کٔرِو کَتھ کَتھ۔ وۄنۍ دٔپِو، تۄہہِ منٛز کانٛہہ باز آسہِ تنٛگ، تٔمِس کَرٕ بہٕ گُزٲرِش، سُہ بیٚہہِ بِچور مےٚ نِش ییٚتٮ۪ن، سُہ کَرِ نہٕ پَتہٕ کَتھ کَتھ۔ وۄنۍ برونٛٹھ کَنہِ یُس آسہِ تہٕ سُہ کَرِ کَتھ برابر۔ یِمو ووٚنُتھ، ژےٚ چھے زوٗنہِ کَرٕنۍ۔ لولہٕ ؤنِو، ؤنِو، یہِ چھا مُمکِن؟ وٕچھِو، اَتہِ چھُنہٕ کَرُن یی، سُہ کٔرِو تُہۍ۔ یہِ چھا مُمکِن؟ ییٚلہِ نہٕ زوٗنہِ زٕ حِصہٕ گژھٕنۍ مُمکِنٕے، تُہۍ ؤنِو کیٛازِ؟ بہٕ وَنو، ییٖژ بٔڑ چھَنہٕ تلوارٕے۔ ما چھِ؟ نہ چھُ یوٗت بوٚڑ لانٛژھ کُنہِ جایہِ یُس زوٗنہِ زٕ حِصہٕ کَرِ۔ مگر میون نبی تہِ وَنیٛاو، ابو جہل رووُے کیٛو، بہٕ کَتہِ ہٮ۪کہٕ زوٗنہِ زٕ حِصہٕ کٔرِتھ؟ نو سۄ کَتھ وَن یۄس اِنسانَس لایق آسہِ۔ ابو جہل اوس نہٕ زانان نبی سُنٛد اختیار۔ میون نبی ووٚتھ واپس، دوٚپُن، اگر بہٕ یِمن ونہٕ، بہٕ نہ ہٮ۪کہٕ کٔرِتھ یہِ، وۄنۍ سارنٕے لُکن وٕچھِو، ما چھُ أمِس وۄنۍ طاقت۔ اوے موٗجوٗب ونان نبی، بہٕ کھوٚتُس جبلِ ابو قبیسس پٮ۪ٹھ۔ وَن بڑِ سبحان اللہ۔ جبلِ ابو قبیسس، یہِ گوٚو سُہ پہاڑ یُس خۄداین گۄڈٕنیُک بنوو۔ وۄنۍ چھُنہ تاریخ بوزٕنۍ۔ یہِ گوٚو سُہ پہاڑ یُس گۄڈٕنیُک پہاڑ بناونہٕ آو۔ یہِ گوٚو سُہ پہاڑ یتھ پٮ۪ٹھ پروردگارن حجرِ اسود نٲزِل کٔر۔ یہِ گوٚو سُہ پہاڑ یتھ پٮ۪ٹھ نبی صٲبن اعلانِ نبوت کوٚر۔ یہِ گوٚو سُے پہاڑ یتھ منٛز ابراہیمن اعلانِ حج کوٚر۔ أتھۍ پہاڑس پٮ۪ٹھ کھوٚت تاجدار، مگر پہاڑس پٮ۪ٹھ کھٔسِتھ تہِ گژھِ نا تلوار آسٕنۍ، اتہِ پٮ۪ٹھ تہِ گژھِ نا لانٛژھ آسُن، نتہٕ گژھِ ہا ہیلی کیپٹر، نتہٕ گژھِ ہا ایروپلین آسُن گۄڈے بنٲوِتھ۔ میون نبی ونیا جہاز وٲلِس، مےٚ کھار ہیوٚر، مےٚ ہسا چھِ زوٗنہِ زٕ حِصہٕ کرٕنۍ۔ یہِ ہسا انہِ ایمان، دپان نہ اوس ایروپلینٕے نہ ہیلی کاپٹرٕے۔ اہن حظ، تیٚلہِ کیٛاہ میون تاجدار ونان ابو جہل یہِ نا پتہٕ پھِرکھ، بہٕ ہا کرے یہِ کٲم۔ حضور کھوٚت پہاڑس پٮ۪ٹھ، زوٗنہِ کوٚرُن اشارٕ پننہِ دستہِ مبارکہٕ۔ وٕنکٮ۪ن تہِ چھِ بخاری گواہ، چاند کے دو حصے ہو گئے۔ وۄنۍ یُس زوٗنہِ زٕ حصہٕ ہیٚکہِ کٔرِتھ پہاڑ پٮ۪ٹھ یوٗتاہ دوٗر، سُہ کیٛازِ ہیٚکہِ نہٕ سیٖپنہٕ کٮ۪ن لُکن دستگیٖری کٔرِتھ؟ واللہ، ہنٛگتہٕ منٛگے چھِنہٕ أسۍ ونان، یا نبی چار کر ہزلا دستگیری کٔرِو گۄناہ گارن۔ اللہ یا رسول اللہ۔ اَمہِ اختیارٕچ کتھ اگر بوزِ میون جوان بوز، واللہ مشکاتس منٛز چھُ یہِ حدیث مبارک۔ میون نبی ونان، بہٕ چھُس مسجد جنس بۄنہٕ کنہِ، مسجد جن چھکھ سۄ آز بنٲومٕژ، مگر سۄ ٲس تمہِ دۄہ تہِ سُہ جگہ ییٚتٮ۪ن جنن اوس واز پران محمد عربی۔ اچھا، یہِ کتھ تہِ بوٗزِو، مےٚ باسان اتھ منٛز تہِ چھُ اختیارُک اکھ اہم چیٖز۔ مےٚ پیوٚو یہِ ذہنس منٛز، الوفا باحوال المصطفیٰ، اگر تۄہہِ گرِ کِتاب آسہِ، تاجدارِ کائنات علیہ السلام فرماوان، مےٚ کٔر اکہِ دۄہ تھپھ عبداللہ بن مسعود رضی اللہ عنہس، یہِ واتنوو اتٮ۪ن، ییٚتٮ۪ن آز مسجدِ، امہِ دۄہ ٲس نہٕ مسجدِ جِن، اگر تۄہہِ منٛز کانٛہہ عمرہس گوٚمُت آسہِ، تٔمِس آسہِ پتہ، تمہِ دۄہ ٲس نہٕ کینٛہہ۔ مےٚ واتنوو یہِ اوٚتن، عبداللہ بن مسعود دپان، مےٚ دوٚپُس، نبی، تُہۍ کیٛاہ کٔرِو؟ دوٚپُن، ژٕ بِہِزِ ییٚتنٕے۔ حضرت، مےٚ تہِ ؤنِو، تُہۍ کوٚت گٔژھِو؟ دوٚپُن، یہِ چھِ جِنن ہٕنٛز جماعتھا گٔمٕژ جمع، یِمن پرِ ہا نبی تام باز۔ اسا ؤنِو، ییٚلہِ نبیَس آیہِ چشمانہِ پاکن یِم جِن أتھۍ، یِم کس گژھن یِنۍ أتھۍ؟ عبداللہ بن مسعودس تہِ۔ یُکنُے چھِوا؟ وٕچھِو وۄنۍ طاقت۔ ییٚلہِ میٲنۍ نبیَن واز مۄکلو پٔرِتھ، جِنن ہٕنٛز یہِ گٔے برخاست، اگر یورٕ گٔژھِتھ پرِ گرِ، آیت نمبر 1 پٮ۪ٹھ 18 تام پٔرۍزِ سورہ جِن۔ ییٚلہِ یہِ معاملہٕ مۄکلیو، اہن حظ، وۄنۍ کیٛاہ کوٚرُتھ؟ دپان عبداللہ بن مسعود، مےٚ کٔر تاجدارن تھپھ، ہوٚت تام نیوٗنس، اتٮ۪ن کوٚرنس کھڑا تہٕ دِتُن أنٛدۍ أنٛدۍ۔ لولہٕ ؤنِو۔ وٕچھ، بہٕ چھُس نا ونان، تُہۍ تہِ ؤنِو۔ کیٛاہ دِتُن؟ سرکل دِتُن، دوٚپُن، عبداللہ، یوٚتام نہٕ بہٕ واپس یِمہٕ، یہِ نہٕ ییٚمہِ منٛز نٮ۪بر نیرکھ۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، أتنٕے کھڑا۔ کائناتٕکۍ نبیَن لٲگۍ قدم قدم ترٛاوٕنۍ۔ ییٚلہِ حضوٗر واریاہ دوٗر ووت، اما اورٕ گوٚو دٕہ اظہار۔ کیٛاہ گوٚو؟ دوٚپُن، مےٚ دوٚپ، اما اتھ دٕہس کیٛاہ گوٚو؟ یہِ کُس دٕہ؟ کائناتُک تاجدار فرماوان، اتھ دٕہس، عبداللہ بن مسعود دپان، اتھ دٕہس کُن ییٚلہِ مےٚ نظر پیٚیہِ، میانیو چشمو نِش گوٚو اوجل حضرت رسول کائنات۔ کٲشِر پٲٹھۍ ونہٕ ہا بہٕ غٲب، یہِ چھُ بے ادبی۔ مےٚ آو نہٕ وۄنۍ پننٮ۪ن چشمن نبی اتھِ۔ وۄنۍ کیٛاہ کوٚرُتھ؟ دوٚپُن، یِتھے پٲٹھۍ نظر دِنہٕ سۭتۍ گٔے مےٚ تھر اظہار۔ واریاہ کال گوٚو یہِ تھرٕے چھَنہٕ رُکان۔ مےٚ دوٚپمَس، عبداللہ، یہِ چھے یا تھر وۄتھان اَوٕ موٗجوٗب، تِکیٛازِ ژٕ کھوٗژُکھ؟ دوٚپُن، نہ، نہ۔ اہن حظ، تیٚلہِ دوٚپُن، تیٚلہِ کیٛاہ چون اعتقاد؟ دوٚپُن، یُتھُے مےٚ نبیَن سرکل دیُت نا، مےٚ دوٚپ، اگر خبر کۄس بلاے تہِ یوٚتامَتھ یی، دائرے کے اندر نہیں آ سکتی ہے۔ حضرت، کیٛازِ؟ دوٚپُن، یہِ دٲیرٕ دیُتنم نبیَن، مےٚ چھُ تس پٮ۪ٹھ بھروسہٕ، یتھ دٲیرس اندر ہیٚکہِ نہٕ وۄنۍ کانٛہہ أژِتھ۔ اہن حظ، وۄنۍ کیٛاہ کوٚر؟ دوٚپُن، یُتھُے گوٚو، ییٚلہِ نبی رحمت اورٕ تشریف آور گٔے، کائناتٕکۍ نبیَن ووٚننم، تھر کیٛازِ چھے؟ مےٚ دوٚپمس، نبی وۄتھٮ۪م نا، پننہِ خٲطرٕ نہ حظ یہِ ؤژھٕم۔ حضرت، کیٛازِ؟ دوٚپُن، اورٕ حظ ووت دٕہ۔ مےٚ دوٚپ، خبر ژٕ چھُے ما ٹھیٖک یا رسول اللہ؟ یُتُے اوس وَنُن میٲنۍ نبیَن یہِ ووٚن۔ اگر تُہۍ تہِ لولہٕ وٲلۍ ٲسِو، تیٚلہِ ؤنِو تُہۍ جواب یوٗت بَڑِ۔ مےٚ تَرِ سمجھ، ییٚتہِ اوس زِندٕ دِل کانٛہہ بِہِتھ، واللہ لولہٕ وول۔ آگن ووٚن عبداللہ، کِہیٖنۍ نہ ٲس کٲم، اہن حظ، تیٚلہِ کیٛازِ گٔے اور؟ دوٚپُن، یہِ اوس ہُمن جِنن رِزق مۄکلیومُت، تِمنٕے گوٚو چون نبی عطا کرنہِ۔ یہِ کُنُے چھُوا؟ جِنن تہِ رِزق بٲگراوان حضرت رسول اکرم۔ اوے کر بہٕ گُزٲرِش، یہِ پیٚیہِ مےٚ ضمنن یاد، أتنٕے ییٚلہِ مسجدِ جِنس نِش نبیَن جِنن واز پوٚر، وۄنۍ ووت تاجدارِ کائنات علیہ السلام بۄن پہن۔ أتنٕے گوٚو کھڑا، واریاہ دوٗرِ پٮ۪ٹھ آو نفر۔ یہِ کُنُے چھُوا؟ یِتھ پٲٹھۍ تُہۍ ییٚتہِ چھِو ونان دوٗرِ کٮ۪ن انسانن، ہے، یِم ہسا گٔے عرٲبۍ، عرٲبۍ means Gujri community۔ پتہٕ ییٚلہِ ونو، تُہۍ کیٛازِ چھِو یِمن گُجِرۍ ونان؟ دپان، یِم چھِنہٕ ویل سِولایزڈ آسان کینٛہہ، یِم چھِنہٕ ویل ڈیولپڈ آسان کینٛہہ، یِمن چھَنہٕ سٹی ہٕنٛدِس ماحولٕچ خبر آسان، سوسایٹی سۭتۍ چھِنہٕ یِم آسان ؤتھمٕتۍ بیٖٹھمٕتۍ، اوے موٗجوٗب چھِ یِمن گُجِرۍ، معاف کٔرۍزیو۔ امہِ موٗجوٗب کر بہٕ عرض، تتہِ تہِ ٲسۍ یِمن پہاڑن پٮ۪ٹھ نفر بسان، یِمن ٲسۍ تتہِ ونان یِمن عرٲبۍ۔ ییٚلہِ عرٲبٮ۪ن خٲطرٕ کائناتُک نبی فرمان، بہٕ چھُس کھڑا، اما اورٕ آو نفر اکھ۔ یہِ تہِ اوس نہٕ تیوٗت ویل سِولایزڈ کینٛہہ۔ مےٚ ووٚن، سُہ کیٛاہ چھُ آسان؟ أمۍ ژھُن سیوٚدُے ؤنِتھ، ہے، ژےٚ چھُتھا کوٚرمُت نبوتُک اعلان؟ میٲنۍ نبی۔ دوٚپُس، اہن حظ، بہٕ چھُس نبی۔ ہُہ ووت واپس، دوٚپنس، اتھ نبوتس ما ہایکھ کانٛہہ دلیٖلا ولیٖلا؟ ژےٚ ما چھُے کانٛہہ طاقتھا واقتھا، مےٚ تہِ ہاو۔ کائناتُک نبی ووت، دوٚپنس، وَن سا، کیٛاہ چھُے ضروٗرت؟ ییٚمِس میٛانیو بُزرگو جوانو سورُے دِتھ آسہِ، سُے ہیٚکہِ ؤنِتھ، وَن کیٛاہ چھُے ضروٗرت؟ ییٚلہِ أمۍ یُتُے ووٚن، ژےٚ کیٛاہ چھُے ضروٗرت؟ ہُہ ووت واپس، تٔمِس پیٚیہِ کُلِس کُن نظر۔ دوٚپُن، ہُہ کہِ چھُنا ہُہ کُل؟ لولہٕ بوزو بہٕ جواب۔ اہن، اتھ کیٛاہ کرُن؟ دوٚپُن، یہِ گژھِ دوان دوان چٲنِس خدمتس منٛز یُن۔ اچھا، عقل مانیا؟ نہ، لولہٕ ؤنِو۔ تیٚلہِ کیٛاہ سخ چھُ؟ تیٚلہِ چھُ مےٚ یُتُے وَنُن، یہِ ڈوٗنۍ کُل یِیِن میٲنِس آنٛگنَس منٛز تہٕ ووت۔ یُتُے چھُنہ وَنُن، ہے، یہِ اکھ کُل کھسن ییٚتٮ۪ن تہٕ ووت۔ یہِ باغ بَنہِ میون تہٕ بَنیو۔ مگر نبی وَنیٛا نہ یورٕ۔ ہے، یہِ نہ سا چھُنہٕ مُمکِنٕے۔ کُل کَتہِ نیرِ؟ پَتہٕ کَتہِ؟ ژٕ کیٛاہ وَنان چھُکھ کُل وُل؟ بدل وَن کینٛہہ۔ نہ، میٲنۍ نبیَن ووٚننَس، اگر لولہٕ وٲلۍ ٲسِو، دوٚپُن، بٕے وَنہٕ سا کِنہٕ ژٕے وَنہَس؟ أتھۍ چھِ ونان طاقت۔ یُکنُے چھِوا سٲری؟ یُس یہِ وۄنۍ بٕے وَنہٕ سا کِنہٕ؟ وٕچھِو وۄنۍ، نبی وَنیٛا گۄڈَے دوٚپُن، کُلۍ چھِنہٕ نٮ۪بر نیران، نہ چھِ یِم پَکنٕے۔ ییٚلہِ نہٕ یِم پَکنٕے، ییٚلہِ نہٕ یِم نٮ۪بر نیرنٕے، تہٕ تیٚلہِ کَپٲرۍ یی؟ مگر میٛٲنۍ آگن ووٚننَس، بٕے وَنہٕ سا کِنہٕ ژٕے وَنَس؟ یہِ اوس چالاکھٕے۔ اوس نا؟ أمۍ ووٚننَس واپس، دوٚپُن، اگر أمِس نبیَن آلو کوٚر نو، أمِس ہے دَب لَگہِ، یہِ چھُ مےٚ پَتہ۔ اَدٕ تیٚلہِ؟ دوٚپُن، چھُنہ صلاح، بہٕ دَپَس، بہٕ وَنَس پانے۔ بہٕ چھُس نابکار، میانہِ کتہِ؟ أمۍ کرے پنٕنۍ چالٲکی۔ دپان، بہٕ لاریوس، یُتھُے بہٕ کُلِس نزدیٖک ووتُس، سُہ کُلۍ جگہ چھُ وٕنکٮ۪ن تہِ موجوٗد، سُہ جگہ تہِ چھُ موجوٗد، ییٚتٮ۪ن نبیَن کُل چھُ پکنومُت تہٕ بہٕ اوس۔ دپان، ییٚلہِ أمۍ آلو کرنہِ گوٚو، یہِ ووت کُلِس نِش۔ اچھا، وۄنۍ زن کرِ سیٖپنُک کانٛہہ ییٚتہِ یَتھ بونہِ سۭتۍ کتھ، أمِس کیٛاہ وَنہِ؟ دپ، عقل چھو تۄہہِ تہِ واریاہ نا؟ وَنہِ نا سیوٚدُے۔ باورا، یہِ کیٛاہ کرِ؟ نہ چھُس کَن، نہ چھُس کُلۍ أچھ، نہ چھُس دٮ۪ماغ، نہ چھُس باقٕے۔ یہِ کیٛاہ کران یَتھ سۭتۍ تہِ کَتھ؟ مگر کائناتُک نبی علیہ السلام وَنان، یُتھُے مےٚ سوٗز، یہِ گوٚو کُلِس نزدیٖک، دوٚپنَس، کُلیا، نبی چھُے ژھاران۔ دَپان، بہٕ چھُس پننیو چشمو وٕچھان، واللہ، أمۍ أنۍ تمام موٗل کٔڑِتھ نٮ۪بر، ییٖژ تُجِن دور، بہٕ چھُس پتہٕ لاران، بہٕ چھُس نہٕ أمِس دورِ تہِ پوشان۔ أتھۍ چھِ ونان مختارِ کُل، میانیو جوانو۔ البتہ، نہ تُہۍ تہِ ٲسِو ڈُلہٕ گژھان، حنفیو، یہِ اکھ تھٲیِو یاد۔ عقیٖدٕ تھٲیِو کہِ نبیَس چھُ اختیار۔ مگر سۭتۍ ٲسۍزیوس ونان، یہِ چھُس دیُتمُت ذاتِ پاکہِ حضرتِ۔ اگر یِہن سۭتۍ ؤنِو تہٕ تیٚلہِ چھُو تُہۍ صحیح حنفی، صحیح بریلوی۔ اگر نہٕ یِہن ؤنِو، ییٚمۍ نفرن یہِ ووٚن نبیَس چھُ پنُن، ختم، مۄکلیو ایٖمانٕے اپٲری۔ ییٚمۍ ووٚن دستگیر صٲبس تہِ چھُ پنُن تہٕ ختم ایٖمانٕے اپٲری۔ یہِ لگہِ نہٕ کُنی۔ ییٚمِس انسانس یہِ عقیٖدٕ آسہِ، نبی چھُ مۄختار، مگر دیُتُس، یہِ ؤنِو لولہٕ پہن، بس، یِہوٚے انسان چھُ اصلی حق، اصلی حق باون وول۔ وۄنۍ ییٚلہِ تاجدارِ کائنات علیہ السلامن ہُنٛد یارے ونان، أمۍ تُج ییٖژ دور، أمۍ أنۍ دَو۔ اہن حظ، ژےٚ کیٛاہ وُچھُتھ؟ دوٚپُن، از تام اوسُم وُچھمُت، کُلِس چھَنہٕ کَن کینٛہہ، مگر اس نے سن کر یہ ثابت کر دیا کہ نبی ان درختوں میں بھی کان لگا سکتا ہے۔ دوٚپُن، از تام اوسُم یہِ ذہنس منٛز کہِ کُلٮ۪ن چھَنہٕ أچھی۔ اہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، ییٚلہِ یہِ نبیَس نِش ووت نا، أمۍ ییٚلہِ قرار کوٚر، مےٚ دوٚپ، ان پیڑوں یا درختوں کو آنکھیں بھی ہوتی ہیں۔ مگر وۄنۍ ییٚلہِ کُلِس ؤسۍ آسہِ پیوٚن، یہِ چھا سورُے پٮ۪وان کِنہٕ اوٚڑُے؟ نہ لولہٕ ؤنِو۔ مطلب، وُنہِ ژٔٹِو تُہۍ ییٚتٮ۪ن کُل، یہِ پیٚیہِ سورُے کِنہٕ اوٚڑُے؟ یَتھ پٮ۪ٹھ بوزو مگر لولہٕ جواب۔ دَپان، بہٕ ییٚلہِ پتہٕ لاریوس یام بہٕ ووتُس نا، أمۍ کُلۍ ترٛوو پنُن پان بۄن بۄن، پایہِ نازن نِش رُکنووُن۔ مےٚ دوٚپمَس، نبی کیٛاہ؟ دوٚپُن، مجھے سلام کر رہا ہے۔ وۄنۍ کَرٕ بہٕ گُزٲرِش، تَنہٕ ووٚن مےٚ أمِس چھِ لولہٕ ؤنِو، پتہٕ ووٚنُم أمِس چھِ، مگر نبی ونان، یہِ چھُ سلام تہِ کران، ثٲبت گوٚو أمِس کُلِس چھِ۔ نہ لولہٕ ؤنِو۔ خبر تُہۍ چھِوا تِمے کِنہٕ مےٚ کریاو ییٚتی اَکہِ دۄہ یہِ عرض، مےٚ دَپیومو، ہنٛگتہٕ منٛگَے چھِنہٕ أسۍ گۄبل گژھان۔ شاید مےٚ باسان، یوٚتام میون تعلق چھُ، شاید چھِ یہِ مسجد سۄے۔ مےٚ وَنیٛامو، تَتھ کَنہِ چھِنہٕ أسۍ ہنٛگتہٕ منٛگَے عزت کران۔ لُکھ ؤنۍتَن، اَتھ کَنہِ چھُنہٕ دٮ۪ماغٕے، مگر أسۍ چھِ دَپان، اَتھ کَنہِ چھُ دٮ۪ماغ۔ تِکیٛازِ اَتھ پٮ۪ٹھ چھُ تشریٖف تھوٚومُت حضرتِ علمدارِ مُلکہِ۔ تۄہہِ کَتہِ آسِوٕ یاد؟ یہِ کَتہِ چھُ یاد روزان پَتہٕ؟ مگر مےٚ چھُ تۄہہِ یہِ تہِ ووٚنمُت، اَتھ چھِ أسۍ وَنان شعائر اللہ۔ تاجدار فرماوان، یا أمۍ کوٚر میٛانیو جوانو وۄنۍ سلام۔ اہن حظ، وۄنۍ دوٚپُن، نبی ووت أمِس اعرٲبِس، دوٚپنَس، وۄنۍ پَر کلمہٕ تہٕ بَن۔ ووت واپس، دوٚپُن، نہ حظ، توتہِ بَنیو سٔنۍ۔ ہَتہٕ حظ، مےٚ کیٛاہ کَرُن وۄنۍ؟ دوٚپُن، یہِ کُل گژھِ بیٚیہِ پننہِ جایہِ واپس گژھُن۔ یُکنُے چھُوا؟ پہن بوٗز مےٚ، نٮ۪بر چھِ أسۍ ہٮ۪کان کٔڑِتھ، ژٔٹِتھ ؤٹِتھ، پتہٕ چھِس بناوان کینٛہہ کینٛہہ۔ مگر واپس گوٚوا کانٛہہ؟ نہ لولہٕ ؤنِو۔ ییٚلہِ أمِس کُلِس ووٚنُکھ، ہتا ژےٚ چھُے واپس گژھُن، میون نبی ووت اعرٲبِس، بٕے وَن سا کِنہٕ ہُہ ووت واپس، دوٚپُن، اورٕ اوٚن مےٚ، یورٕ نِن ژٕ۔ کائناتُک نبی ووت، یِہوٚے چھُ اختیار، تَتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ دوٚپُن، ہتا اعرٲبۍ، اگر أمِس نبیَن ووٚنُے نا، پکُن کر شروع، اللہ کی عزت کی قسم، قیامت آ جائے گی، یہ اپنا چلنا بند نہیں کرے گا۔ دوٚپُن، "نہ، ژےٚ کتہِ چھُے أمِس دَپُن پَکٕے یوت؟ ژےٚ چھُے أمِس دَپُن توٚتنٕے گژھ ییٚتی۔ وٕچھ خطرناک کوتاہ چھُ۔" دوٚپ، "ہُمۍ نیوٗ ؤنِتھ۔" دوٚپنَس، "کُلیا، دَپان چھُے واپس گژھ۔" یُتھُے وۄنۍ کُل درٛاو، کائناتُک نبی وَنان، أمۍ عرٲبۍ تُج دور، أمۍ تہِ تُج دَو تہٕ یہِ تہِ ووت جل جل۔ دَپان، بہٕ لاریوس اَوٕ موٗجوٗب پَتہٕ۔ تٔتنٕے ترٛایو پَنٕنۍ موٗل ییٚتٮ۪ن نٮ۪بر کٔڑِتھ۔ ییٚلہِ مےٚ موٗل وُچھ یہِ تٔتنٕے ترٛاوان، اورٕ آس واپس، وۄنۍ ووٚنُم نہٕ بدل کینٛہہ۔ لولہٕ گوس بہٕ، دوٚپُن، "نبی، بس، مےٚ ؤنِو پنُن کلمہٕ کیٛاہ چھُ، بہٕ ہسا بنہٕ ہا مُسلمان۔" ؤنِو، یُس کُلِس تہِ جان دی، سیٖپنہٕ کٮ۪ن اعتقادن دی نا میانیو جوانو، یُس یِمن نظرِ عنایت کرِ، تٔمِس یی زُو، اسہِ تہِ کٔرتن سۄے عنایت حضرت کائناتُک نبی علیہ السلام۔ اہن حظ، یُتُے انا ٲخٕر بوز، مےٚ وَنے نہٕ ترٛے وَنہٕ بہٕ۔ بوز ترٛیٚیِو۔ خبر اگر ژےٚ یہِ بوٗزمُت آسہِ، تہٕ تیٚلہِ گژھی ہُرٮ۪ر ایٖمانس۔ اگر نہٕ، تیٚلہِ گژھی علمس ہُرٮ۪ر۔ کائناتُک نبی علیہ السلامن ہُنٛد یار، أمِس ناو ابو ہریرہ۔ کیٛاہ؟ ابو ہریرہ فرماوان، دۄہ ووت، أسۍ ہسا ٲسۍ جنگس، اورٕ آے واپس۔ مسند احمدس منٛز چھُ حدیث۔ اورٕ واپس پکان پکان لوٚگ أکِس جایہِ اَسہِ پڑاو۔ حضرت، تۄہہِ کیٛاہ کوٚروٕ؟ دوٚپُن، اَتہِ آسہٕ سٲری صحابہ، یِمو دوٚپ، أسۍ کھٮ۪مہٕ ہاو کینٛہہ، اَسہِ لٔج ترٛیش نہ، کھٮ۪مہٕ ہاو چٮ۪مہٕ ہاو کیٛاہ وَنان؟ لول ؤنِو لول۔ اَسہِ لٔج بۄچھِ۔ اَہَن حظ، وۄنۍ ؤنِو، میٛانہِ کَنہِ چھُ باخۄدا۔ مدیٖنَس منٛز چھُ بَنان صرف کھٔزرٕے یوت۔ مگر تِم تہِ کَتہِ؟ مینَس منٛزٕے۔ یُکنُے چھُوا؟ دوٗر زیادٕ آسہِ نہٕ، یِم چھِ جنگس گٔمٕتۍ، اورٕ چھِ واپس پکان۔ یِمن آسہِ ہا بۄچھِ لٔجمٕژ کِنہٕ نہ؟ حضوٗر فرماوان، یُتھُے یِمو یہِ ووٚنُے یوت، ابو ہریرہ آو خدمتس منٛز۔ دوٚپُن، میانہِ نبی، مےٚ وَنکھ نا، یِمن کیٛاہ دِمو کھٮ۪ن چٮ۪نُک؟ کانٛہہ چیٖزٕے چھُنہٕ موٗجوٗد۔ دوٚپُن، صحابن منٛز کٔرِو اعلان، تۄہہِ ما چھُو کانٛہہ چیٖز کھٮ۪ن چٮ۪نُک موٗجوٗد؟ یہِ درٛاو میانیو جوانو، کوٚرُن اعلان 1500 یارن۔ اتہِ چھُنہٕ کٲنٛسی کینٛہہ سۭتۍ۔ ابو ہریرہ ووت، دوٚپُن، نبی، یِمو بغٲر چھُ مے یوت نِش اکھ گۄژٕر۔ تُہۍ کیٛاہ چھِو تتہِ ونان؟ یُس سُہ لۄکٕٹ آسان، پتہٕ کران پٮ۪ٹھ گنٛڈ۔ آز چھِ آسان سۄ مِٹھایہِ ڈبس منٛز۔ سۄ کر چھُ دِوان؟ سۄ ٲسۍ زیون دِوان کینٛہہ۔ یہِ گٔے فضوٗل خرچی۔ دپان چھِ، أتھۍ گۄژرِ منٛز کیٛاہ سا چھِ؟ تُہۍ چھِو حظ ییٚتھۍ؟ دوٚپنَس، أتھۍ گۄژرِ منٛز چھِ مےٚ کینٛہہ کھٔزٕر۔ حضرت، اَدٕ؟ دوٚپُن، اگر حظ تِم لَگن تہٕ بہٕ حظ دِمہٕ۔ ہُہ نبی پاک ووٚتھ، دوٚپُن، نیر سا گژھان۔ یہِ ووٚتھ تہٕ گوٚو یِم کھٔزٕر اَننہِ۔ یِم کَتھ منٛز چھِ؟ وۄنۍ یہِ تھٲیزیو، گۄژٕر چھو پَیی کَتھ وَنان؟ کَلَے یوت مہ نَژنٲیِو، یا گژھِ پَے تہِ آسٕنۍ۔ تیٚلہِ وَنہٕ نا بہٕ کَتھ چھِ وَنان۔ ییٚلہِ یہِ گۄژٕر ہٮ۪تھ آو، میٲنۍ نبیَن ووٚننَس، تَلہ گنٛڈ کھول۔ أمۍ کھول نا؟ تاجدارن رٔٹ یہِ گۄژٕر، کوٚرُن اکھ اکھ کھٔزٕر نٮ۪بر۔ میون نبی ونان، ییٚلہِ مےٚ گٔنٛزرٲے، یِم ٲسۍ تعدادس منٛز 21۔ کٔژ؟ گۄژرِ منٛز واتن تِتی۔ ییٚلہِ 21 کھٔزٕر مےٚ پانس نِش رٔٹۍ نا، امہِ کھۄتہٕ مۄختارِ کُل کانفرنسس منٛز حدیث بوٗزِو نہٕ تُہۍ واللہ کانٛہہ۔ ییٚلہِ مےٚ یِم پانس نِش رٔٹۍ، مےٚ دوٚپمَس، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ تھوٚو یِمن پٮ۪ٹھ دستہِ مُبارک۔ ابو ہریرہس ووٚنُم، گژھ 1500 صحابین کر آلو۔ اگر تُہۍ تہِ ؤنِو، ترٛٮ۪ن بتن چھُ مزٕ۔ کٔژن؟ بتہٕ ووٚنمو امہِ موٗجوٗب، تِکیٛازِ أسۍ چھِ یِہوٚے کھٮ۪وان۔ اکھ گوٚو، ییٚمہِ ساتہٕ تُہۍ ییٚتہِ پٮ۪ٹھ گٔژھِو جوٚم، بانہل ییٚلہِ یہِ واتان، أمِس چھُ جِن بنان۔ یہِ چھُ دَپان چھُ، شیر سا، شیر۔ ییٚلہِ یہِ ژور پانٛژھ پلیٹ تہِ کھٮ۪وان، دَپان، اوہ، اوہ، مزٕ اوس اَتھ۔ تۄہہِ چھُو پَے، اَتھ کیٛاہ چھُ مزٕ؟ اَتھ چھِ وَنان، نہ، نہ، اَتھ چھِ وَنان مُسافِر بَتہٕ۔ کیٛاہ وَنان؟ مُسافِرَس دِتن کُنہِ تہِ جایہِ بِچٲرِس، تٔمِس چھُ ژیٖٹنہِ سۭتۍ تہِ مزٕ لگان۔ دوٚیِم بَتہٕ، سُہ گوٚو کھاہ بَتہٕ۔ گۄڈٕ آسہِ نہٕ تۄہہِ زٔمیٖنٕے تہٕ تۄہہِ ما آسِوٕ کٲم وٲم کٔرمٕژ۔ اگر زٔمیٖن آسِوٕ، یُس زٔمیٖن منٛز کٲم کَرِ، سُہ چھُ آسان وٕچھان ہیوٚر کُن یِوان آیا کِنہٕ نہٕ۔ کۄس؟ ؤنِو بَڑِ پَہَن۔ یہِ دوٚپ، اَسہِ چھِ زٔمیٖن، تیٚلہِ کٔرِو کَتھ۔ سُہ چھُ آسان وٕچھان۔ اگر سۄ 1 بجہِ آیہِ بِچٲرۍ، کٔژِ بجہِ؟ تِم تیٖژاہ بے عزتی آسہِ نہٕ تٔمۍ زٕہٕنۍ خانٛدرٕ پٮ۪ٹھ رٔٹمٕژ یۄس أمۍ دۄہ رٔٹۍ۔ نہ، ژےٚ اگر پیٚیی کٲم کَرٕنۍ، تیٚلہِ کَرِہَکھ ژٕ یہِ۔ ژےٚ کیٛاہ پَے چھےٚ، ییٚتہِ چھُ گژھان اَمہِ حالَن، یَڈ چھِ لاران، لڑکَن چھِ لاران اورٕ یورٕ۔ أمِس چھِ پٮ۪وان بِچارِ بے عزتی۔ مگر یہِ چھُ آسان وٕچھان۔ ؤنِو، کھاہ بَتَس یُتھ مَزٕ، تیُتھ چھا گَرِ یِوان سالَس؟ نہ، لولہٕ ؤنِو۔ اَوَے کوٚر۔ ترٛیٚیِم بَتہٕ گوٚو یِہوٚے سال بَتہٕ۔ أمۍ چھُ راورومُت وٲر بَتہٕ۔ اَوَے کَرٕ بہٕ گُزٲرِش تۄہہِ یی سَمجھ۔ یِمَن ترٛیٚیہِ لَٹہِ چھُ اِنسان کھٮ۪وان، دَپان، بہٕ کھٮ۪مہٕ ہا زیادٕ۔ مگر کھٮ۪وان تہِ چھُ۔ یُس وۄنۍ مُسافِر علاوٕ آسہِ سفرس درٛامُت جنگس، یُکنُے چھُوا؟ پتہٕ آسن رٮ۪تہٕ وادٕ لٔگمٕتۍ توٗرۍ، اورٕ آسہِ وۄنۍ واپس آمُت، یِمن کۭژاہ بۄچھِ لگہِ؟ یہِ ووٚنوٕ مےٚ اَمی موٗجوٗب تاکہِ صحابن ہٕنٛدۍ بۄچھِ ہُنٛد انداز ترِ تۄہہِ سمجھ۔ ییٚلہِ یِم اورٕ آے، میٲنۍ نبیَن دوٚپُکھ، گٔژھِو جمع۔ ابو ہریرہ ونان، نبی پاکن تُل 21 کھٔزرن پٮ۪ٹھ تہٕ تھووُن پنُن دستہِ مُبارک۔ مگر آز ونن مےٚ سیٖپنٕکۍ یِم کھٔزٕر کپٲرۍ آیہِ۔ کم سے کم سٲرٕے ہن تہِ ما گژھِ ملن پٮ۪ٹھٕے یوت تھاوٕنۍ۔ أڑ ہنا ؤنِو تُہۍ تہِ۔ ییٚلہِ أمۍ دستہِ مبارک تھوو، یار ونان دپان أسۍ گٔے جمع۔ ابو ہریرہ ونان بہٕ چھُس أکِس أکِس ونان، یہِ چھُ یِوان تہٕ کھٮ۪وان تہٕ دوٚپُن، یوٚتام أمِس یٔڈ چھَنہٕ کھسان کینٛہہ، توٚتام چھُنہٕ یہِ نیران کینٛہہ۔ اہن حظ، پتہٕ دوٚپُن، یِتھَے پٲٹھۍ اوسُس بہٕ دِوان، دِوان۔ حضرت، ژےٚ کۭتیٛاہ گٔنٛزرٲیِتھ؟ دوٚپُن، 1500 یارو ییٚلہِ تناوُل کوٚر، میٛٲنۍ نبیَن تُل دستہِ مبارک تھوٚد، أمۍ دوٚپ، گۄژٕڑ اَن واپس، میٛٲنۍ گۄژٕڑ دِژ، أمۍ لٲگۍ یِم واپس بَرٕنۍ۔ دوٚپُن، 21 ٲسۍ برابر موجود اتھ گۄژرِ منٛز کھٔزٕر۔ 1500 یارو کیٛاہ کھیوٚو؟ ابو ہریرہ ونان، یہ میں بھی جان نہیں سکا ہوں۔ پیٹھۍ ؤتھیا، بٔنۍ آیا، لرِ تریا، کپٲرۍ آیہِ؟ دپان، یہِ چھَنہٕ مےٚ تہِ خبر، مگر ابو ہریرہ ونان رضی اللہ عنہ، دوٚپُن، یُتُے یوت نا، میٲنۍ نبیَن ووٚن، مےٚ ییٚلہِ ووٚنمَس، آغا، کھٔزرَن کیٛازِ گٔے نہٕ کٔمی؟ مےٚ کُن چھُوا؟ اورٕ ووٚتھ ابو ہریرہ، یہِ چھو عظمتٕچ کتھ، یتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ دوٚپُن، ابو ہریرہ، اگر لاکھ بھی تعداد صحابوں کا ہوتا، کھجور میں ایک بھی کم نہ ہوتا۔ یُتُے اوس ونُن میون نبی ووت، دوٚپُن، ابو ہریرہ، گژھ نہِ وۄنۍ یہِ گۄژٕر گرٕ۔ یہِ کُنُے چھُوا؟ گژھ نہِ یہِ گۄژٕر۔ از ترٛایہِ نا یتھ تہِ نظرِ عنایتھا۔ اسہِ تہِ کٔرتن آباد۔ یتھ سٲرسٕے مجلس کٔرتن آباد۔ تُہۍ چھِوا حنفی؟ بریلوی نا؟ یتھ سٲرسٕے جماعتس کٔرتن آباد پروردگار۔ أمۍ سٕے نبی صٲبنہِ وسیلہٕ۔ اوے ونان دپان چھُس ابو ہریرہ یتھ گۄژرِ کر۔ حضرت اتھ کیٛاہ کر؟ دوٚپُن یہِ نِیِو۔ حضرت، وۄنۍ کیٛاہ چھُم کرُن؟ دوٚپُن، گنٛڈ کھولُس، کھٔزٕر کٔڑزِ، نظر دیٖزٮ۪س نہٕ۔ یہِ چھُ حُکُم، اَتھ کیٛاہ کرو؟ یِتھ پٲٹھۍ آسہِ پیٖر صٲب وَنان، یہِ کھیٚزِ صُبحَس یَکھ، یَکھ زٲلزِ شامَس۔ اَسہِ ما چھُ پٮ۪وان یورٕ پَتہٕ اُلٹہٕ وَنُن؟ أسۍ چھِ تابع۔ یِتھَے پٲٹھۍ ووٚن تاجدارَن، دوٚپنَس، ہے، کر سا ژٕ، کیٛاہ حظ کَرٕ؟ دوٚپنَس، گنٛڈ کھوٗلزِ، کھٔزٕر کٔڑزِ، مگر نہ لولہٕ ؤنِو لولہٕ۔ یِژٕے ہان ٲس وَنٕنۍ۔ ابو ہریرہ وَنان دَپان، اَمہِ پَتہٕ روٗد تا حیات 6 ؤری کائناتُک نبی۔ اگر لولہٕ وٲلۍ ٲسِو، تیٚلہِ ؤنِو پانَے۔ اَہن حظ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، 6 ؤرِیَن اَمی منٛز پانَس، عیالَس، سٲیلَن، یِم تہِ مہمان یِوان ٲسۍ نا، اَمی منٛز کَڑان، مگر کھٔزٕر چھِنہٕ کَمٕے گژھان۔ یوت اختیار کتہِ بوزکھ بوز، دپان امہِ پتہٕ رٔٹ 2.5 ؤرین خلافت صدیق اکبرن، یِمن 2.5 ؤرین تہِ امی منٛز کڑان تہٕ کھٮ۪وان۔ امہِ پتہٕ کٔر حکومت 10 ؤرین فاروق اعظمن، امی گۄژرِ منٛز کھٮ۪وان تہٕ کڑان تہٕ بٲگراوان۔ اتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ امہِ پتہٕ کٔر 12 ؤرین حکومت عثمان غنی رضی اللہ عنہ۔ اہندٮ۪ن 12 ؤرین تہِ اوسُس بہٕ پانس کھٮ۪وان، عیالس دِوان، یِم مہمان یِہن تِمن تہِ، اگر سٲیِل یِہن تِمن تہِ دِوان۔ اہن حظ، علماء کرن تشکیش، امہِ منٛز کۭتیاہ کھٔزٕر درٛایہِ؟ دپان اربہٕ بٔدی کوینٹل ٲسۍ امہِ گۄژرِ منٛز کھٔزٕر خرٕچ گٔمٕتۍ۔ اوے کر بہٕ گُزٲرِش، اوے کر بہٕ گُزٲرِش پننٮ۪ن جوانن، پننٮ۪ن بُزرگن، یہِ چھُ مختارِ کُل کائناتُک نبی علیہ الصلوۃ والسلام۔ واللہ ابو ہریرہ ونان، واے، تمہِ دۄہ گوسُم پتہٕ پریشان سورُے پان، اہن حظ کر۔ دوٚپُن، ییٚلہِ عثمان غنی شہادتُک دۄہ ووت، امہِ دۄہ گٔے مدیٖنس منٛز افراتفری۔ اہن حظ، ژےٚ کیٛاہ؟ دوٚپُن، أڑۍ لارے مےٚ تہِ۔ یہِ گۄژٕر پیٚیہِ مےٚ برابر أکِس کِہرِس منٛز، اما بہٕ چھُس ژھانڈان، أتھۍ منٛز پیٚیہِ حضرت عثمان غنیَس وٲج تہِ۔ ستھ صحابہ لٔگۍ امہِ منٛز آب نٮ۪بر کڑنس کِہرِ منٛز۔ دوٚپُن، آبٕے چھُنہٕ امہِ حالہٕ خۄشٕک گژھان۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، اتھ کِہرِس اوس پننٮ۪ن لابہِ دہن منٛز نبیَن عنایت کٔرمٕژ۔ امہِ منٛز ییٚلہِ نہٕ آبٕے نٮ۪بر درٛاو، مےٚ رٲو یہِ گۄژٕر تہِ، عثمان غنیَس رٲو وٲج تہِ أتھۍ منٛز۔ تہٕ بہٕ کرٕ عرض، عثمان غنی رضی اللہ عنہ سٕنٛدٮ۪ن 12 ؤرین تام اوس ییٚمی منٛز کھٮ۪وان۔ اگر تۄہہِ حساب آسہِ کوٚرمُت، میتھ کٲنٛسہِ پاس آسِوٕ، 12 تہٕ 10 گٔے 22 تہٕ 6 گٔے 28 تہٕ 2.5 گٔے برابر 3.5 ؤرین روٗدُس بہٕ امہِ گۄژرِ منٛز کھٔزٕر نٮ۪بر کران۔ وۄنۍ ووٚن میانیو بُزرگو، میانیو جوانو، یہِ عنایت ٲس پروردگارن عطا کٔرمٕژ حضرت رسول کائناتس۔ ہنٛگتہٕ منٛگے چھُنہٕ سون حنفی بِچور بُزرگ سفید ریش مٔنٛزۍ مٔنٛزۍ اتھٕ نٮ۪بر کران، پتہٕ نبی کائنات علیہ السلامس کُن دعا کران۔ ہنٛگتہٕ منٛگے چھُنہٕ یہِ کائنات کِس نبیَس منٛگان آسان۔ ہنٛگتہٕ منٛگے چھُنہٕ یہِ آلو آسان کران۔ ہنٛگتہٕ منٛگے چھُنہٕ یہِ دپان، مےٚ کٔرۍ زٮ۪و دستگیری روزِ مےٚ رٔٹِتھ محکم، بہٕ چھُس دامان چونُے اللہ۔ رسول اللہ۔ اوے چھُ یہِ ونان غمزدہ دیو صدا، ژےٚ نیری۔ اگر تُہۍ تہِ لولہٕ ؤنِو، لولہٕ غمزدہ دیو صدا۔ یِمو یِمو یہِ آلو کوٚر، تِم کٔرِکھ رسول ناز نازنین۔ ؤنِو امام بوصیریَن کوٚر یِہوٚے آلو، 12 وُہٕرۍ آوُس خبرِ محمد رسول اللہ۔ یِہوٚے آلو کوٚر میانیو جوانو بزرگو شاہ عبدالعزیز محدث دہلوی سٕنٛدۍ مٲلۍ شاہ عبدالرحیمن تہٕ نبی آو۔ یِہوٚے آلو کوٚر صدیق اکبرن تہٕ ییٖژاہ عنایت میلے۔ یِہوٚے آلو کوٚر بلال حبشین تہٕ آزاد کوٚر رسول نازنینن۔ یِہوٚے آلو کوٚر حضرت مصعب بن عمیرن تہٕ نبی کائناتن کٔر ییٖژاہ بٔڑ عنایت عطا۔ یِہوٚے آلو کوٚر حضرت شاہ ولایتن تہٕ حضور علیہ السلامو کوٚر یوٗتاہ بوٚڑ درجہ عطا۔ بہٕ چھُس تمام سِپنہِ کٮ۪ن یِمن جوانن تہٕ بُزرگن گُزٲرِش کران، واللہ، اگر تُہۍ تہِ اتھ دروازس تھپھ کٔرِو، اگر تُہۍ تہِ یہِ دروازٕ مضبوٗطی سان رٔٹِو، اگر تُہۍ تہِ أمِس سۭتۍ رٲبطہٕ مُکمل تھٲیِو، اَمے کمن کمن میانیو بُزرگو، میانیو جوانو، پننہِ میانہِ میانہِ پاک تاجدار کائنات علیہ السلامن کمن کمن دستگیری کٔر۔ ؤنِو جابر بن عبداللہ سُنٛد واقعہ کٔمِس چھُنہٕ یاد؟ ییٚمِس زٕ بچہٕ گرِ ٲسۍ گُزریمٕتۍ، میون نبی ژاو تور، دۄن بچن دِژنس نَیہِ زندگٲنی۔ اگر یتھ مجلس منٛز تہِ کانٛہہ پریشان لد آمُت، کانٛہہ غمگیٖن آمُت، اختیار گوٚو مانُن، یِہوٚے پنٕنۍ کرِ امہِ حالہٕ میانیو جوانو اتھٕ نٮ۪بر، اتے منگہِ رسول نازنینس خٲرات۔ واللہ، کیٛاہ کمی گژھِ میٲنِس پروردگار سٕنٛدِس محبوبس؟ تِمن چھِ خزانہٕ بٔرۍ بٔرۍ دِتمٕتۍ ذاتِ پاکی حضرت اللہ۔ اگر تۄہہِ منٛز کانٛہہ کورِ مول پریشان ما گٔژھِو، اتھے یوت چھِ نٮ۪بر کڑٕنۍ تہٕ اتے چھُس آلو کرُن، نبی میانیا، ژےٚ ووٚنُتھ بہٕ چھُس کورٮ۪ن ہُنٛد مول، ژےٚ ووٚنُتھ کورِ مالٮ۪ن مہ بٔرِو پریشٲنی، یِہنٛدی ذٔریعہٕ سوزِ وٕ رِزق پروردگار۔ از کر تہٕ یِمن کورِ مالٮ۪ن سورِ سامان عطا۔ اگر یتھ منٛز کانٛہہ پریشان حال آمُت، یُس غمو تہٕ پریشٲنیو وولمُت آسہِ، از چھُ ہر کانٛہہ یِمنٕے غمن پریشٲنین منٛز گیٖر۔ واللہ، میانہِ نبی، کانٛہہ ما آسی سفید ریش بُزرگ یتھ مجلس منٛز، اَوٕ موٗجوٗب آمُت، مےٚ کٔرتن عاقبت ایمان عطا پروردگار۔ مےٚ گُزٲر واریاہ زندگی، اتھ منٛز ما آسہِ ہیوٚر بۄن گوٚمُت، از کٔرتن یتھ زندگی میانہِ نظرِ عنایت کائناتُک رسول رحمت علیہ السلام۔ کانٛہہ ما آسہِ مےٚ ہیوٗ گۄناہگار، نابکار، خطا کار آمُت، یا کٲنٛسہِ آسن سوٗزمُت ہدیہٕ میانیو جوانو بُزرگو، امہِ موٗجوٗب تاکہِ یتھ مجلس منٛز کرن از دعا۔ واللہ، اگر تُہۍ تہِ اتھ نٮ۪بر کٔرِو، کینٛہہ کمی گژھِ نہٕ۔ از کٔرتن ییٚمہِ مجلس ہٕنٛدِس نارس گُلزار۔ خدایا، یِم سفید ریش بُزرگ، یِمن وقتِ پیٖری دستگیری۔ أسۍ حض چھِ میانہِ رۄبا گۄناہ گار تہٕ نابکار تہٕ خطا کار۔ اَسہِ حض بس ٹٕکھ یا تُہنٛدِس ذاتس تام، نتہٕ رسوٗلِ نازنیٖنس تام۔ ٲسۍتن وٕنکٮ۪نٕے ساتہِ حسن واللہ۔ اگر جوانو صبح پٮ۪ٹھ وٕنیُک تامتھ ٹایم دیُن تۄہہِ پننِس دِلس منٛز یاد روٗزِتھ کٔرِو اتھٕ نٮ۪بر واللہ۔ کٔرتن میون پروردگار یتھ مجلس نارس گُلزار۔ ہا خدایا، از دٲدۍ لدن دادٮ۪ن شفا، از مرض دارن مرضن شفا، از قرض دارن قرضس ادا۔ یا اللہ، یہِ سٲرٕے مجلس کرُن آباد۔ خدا۔ خداوندِ کریم ٲسِن ساتہِ حسن، یِم بزرگ یتھ مجلس منٛز میانہِ ربا، از کر تہٕ یِمن وقتِ پیری دستگیری، از کر تکھ عاقبت ایمان عطا۔ یِم لۄکٕٹۍ لۄکٕٹۍ جوان آمٕتۍ، میانہِ ربا، بہٕ چھُس جوان پانہٕ، جوان زندگی منٛز کۭتیاہ غلطی تہٕ گۄناہ چھِ انسانس گژھان۔ ولہٕ حض، از اگر یِمو جوانو اتھٕ نٮ۪بر کٔڑۍ، یتھ غلطی تہٕ گۄناہس منٛز ملوث آسن، از کر تکھ تِم سٲری گۄناہ معاف، از کر تکھ تِم سٲری خطا معاف۔ یا اللہ، ولُن یہِ جماعت پننہِ رحمت سۭتۍ۔ أسۍ حض چھِ حقیٖر فقیٖر نابکار گۄناہ گار۔ سٲرسٕے مجلس ہُنٛد بور ترووُکھ مےٚ نابکارس۔ دپان، یہِ کرِ دعا دٮ۪و یتھ مجلس پھٔہلرایہِ گُل تہٕ گُلزار پروردگار۔ میانہِ نبی علیہ السلام، وٕنکیٚنس چھِ یہِ سٲرٕے مجلس چانہِ امہِ حال رحمتٕچ اُمیدوار۔ کرتن یتھ جماعتس یا کائنات کہِ تاجدارا، یہِ مجلس کرتن امہِ حال آباد۔ یا اللہ، یِم یتھ قدمِ درہمِ سخنِ معاونت کرن، از کر تِہنٛدۍ خانہٕ تہِ آباد۔ یتھ مجلس منٛز یس یہِ حاجت تس کر روا، یتھ مجلس منٛز یس یہِ حاجت تس روا۔ اے ربا، از چھِ تِتھۍ دٲدۍ درامٕتۍ۔ یا اللہ، لۄکٕٹۍ لۄکٕٹۍ بچی ونان، واللہ 13 ؤری چھس تہٕ مےٚ چھُ کینسر، 18 ؤری ونان تہٕ مےٚ چھُ ٹی بی، اہن حض، 25 وُہُرٕے جوان ونان تہٕ مےٚ چھُ ٹیومر۔ تِم بجہِ بجہِ بلاے تہٕ تِم بٔڑۍ بٔڑۍ امہِ حالہٕ بٮ۪مارِ درٛاے ننہِ۔ انسانس چھنہٕ میانیو جوانو بزرگو پتہٕے توتام لگان واللہ۔ کیٛاہ خبر کُس دۄہ آسہِ اسہِ تہِ ٲخر واللہ۔ اوے کٔڑِو اتھٕ نٮ۪بر میانیو جوانو بزرگو۔ اتی ؤنِوس واللہ ٲسۍتن وٕنکیٚنس ساتہِ حسن۔ از کٔرتن تمام کُڑریو دادیو نِش نجات، لا علاج بٮ۪ماریو نِش نجات۔ واے کۭتیاہ چھِ دۄہس راتس آسان فون کران واللہ، اسہِ حض ییٚمِس ژوٗرِم سٹیج، اسہِ حض ییٚمِس ترٛیٚیِم سٹیج، اتہِ حض کٔرۍزیو دعا، تُہۍ چھِو مجلسن منٛز وۄتھان بیٚہوان۔ اسہِ چھُ بلال صٲبس پانہٕ تہِ بابہٕ صٲب بٮ۪مار واللہ، از ٲسۍتن ساتہِ حسن، بخشتن سارنٕے بٮ۪مارن شفا، یِہنٛدِس بابہٕ صٲبس تہِ شفا، یِم یتھ محلس منٛز بٮ۪مار ربا تِمن بخش شفا۔ اے کریما، یتھ منٛز تہِ ما آسی کانٛہہ بٮ۪مار، چاہے کۄٹھٮ۪ن ہُنٛد تکلیف آسہِ، کمرُک تکلیف آسہِ، ہارٹُک تکلیف آسہِ، از کر تہٕ ییٚمہِ مجلس ہٕنٛدٮ۪ن تمام بٮ۪مارن تہِ شفا۔ میانہِ پروردگارا، ٲسۍتن ساتہِ حسن، یِم ہسپتالن اندر بٮ۪مار تِمن شفا۔ نہ آمیٖن اگر تگان چھُ کرُن تیٚلہِ کٔرِو۔ دپان یتھ آمیٖنس سۭتۍ چھِ آسان ملک تہِ آمیٖن کران۔ کٲنٛسہِ ہُنٛد ما گژھِ قبوٗل تہٕ سانہِ نایہِ لگہِ تار۔ اے ربا، ہسپتالن منٛز یِم بٮ۪مار تِمن شفا، یِم گرِ در بستر بٮ۪مار تِمن شفا، از حٲضِر بٮ۪مارن شفا، از سٲیِل بٮ۪مارن شفا۔ خداوندِ کریما، یُس یتھ محلس منٛز یا یتھ علاقس منٛز گُزریومُت تِمن کر مغفرت۔ خداوندِ کریما، واریاہو چھُ سوٗزمُت ہدیہٕ یور امواتن خٲطرٕ، تِہنٛدٮ۪ن ارواحن کر مغفرت۔ ہا ربا، یِم اتھٕ دٲرِتھ یِہنٛدٮ۪ن ارواحن سان وٕنکیٚنٕے ٲسِن ساتہِ حسن میانہِ ربا، تِمن کرکھ نا تورُک عالم جان۔ کریم پروردگارا، ٲسِن ساتہِ حسن یہِ سٲرٕے مجلس، یِم اتھٕ دٲرِتھ یِہنٛدٮ۪ن ارواحن تہِ کر مغفرت، سانٮ۪ن ارواحن تہِ کر مغفرت، ییٚمہِ محلہٕ کٮ۪ن ارواحن تہِ مغفرت، یِم حال حالٕے روٗیہِ نو گُذشتہ گُزرے تِمن تہِ کر مغفرت، ییٚمہِ مجلس ہٕنٛدِس فیض و برکتس کر اُمیدوار، یہِ سٲرٕے مجلس کرُن آباد۔ ربا، أمۍ سٕے مختارِ کُل کانفرنس یۄس اسہِ کٔر، أمۍ سٕے نبی کائنات علیہ الصلوۃ والسلام سٕنٛدۍ پاس کرتن یہِ مجلس آباد۔ یا اللہ، یِمو یتھ قدمِ درہمِ سخنِ معاونت کٔر، از کرکھ نا تِہنٛدۍ خانہٕ آباد۔ یِمو دوٗرِ نزدیٖک پٮ۪ٹھ یِنہٕ سۭتۍ شوٗب دِژٕس، ازن یِہنٛدٮ۪ن خانن شوٗب، ازن یِہنٛدِس عیالس شوٗب۔ یا اللہ، یِم بے روزگار تِمن روزگار، یِم بے کار تِمن رٕتۍ کار، یِم بے اولاد تِمن نیک اولاد، یِمن سوٗزِتھ تِمن پوشناو، یِمن طمع تِمن ان جمع، یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ یا اللہ، یتھ ژٕ رٲضۍ تٔتھۍ کُن ہاو وتھ، یتھ ژٕ ناراض تمہِ نِش پھِر پتھ۔ وسیٖلُن مے رسول رحمت۔ کریم پروردگارا، یِمن بزرگن وقتِ پیٖری دستگیری، یِمن جوانن اصلُک ہدایت، یِم نیبرٕ ماجہِ بیٚنہِ کورِ بوزن تِمن تہِ اصلُک ہدایت، یِم امام صٲب تہِ تھاوُکھ بصحت و سلامت۔ یِم صوت الاولینٕکۍ معاونین کارکُن تہِ تھاوُکھ بصحت و سلام۔ وسیلہٕ اوٚنمَے رسول رحمت۔ یا اللہ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتہٕ لاکن سہل تہٕ آسان، تمہِ وقتہٕ یٲری بر زبان جٲری، یِہوٚے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ کھڑا گژھو سٲری، صف کرو تپٲری سلام۔